زانُن چھُ بڑٕ سہل، مگر مانُن چھُ مُشکِل۔ سٲری چھِ زانان۔ ییٚلہِ پیغمبرن ووٚن پتہٕ، أمۍ گوٚو، "من كنت مولاه فهذا علي مولاه۔" ییٚلہِ پیغمبرن اعلان کوٚر، یہِ اعلان ووت دُنیاہس منٛز۔ از وٕچھِو کِتابہٕ، مُسلمانن ہٕنٛدۍ تمام فرقہٕ، تمام فرقہٕ، کٕہٕنۍ فرقہٕ چھُنہٕ نٮ۪بر کینٛہہ، تمام فرقہٕ، چاہے سُنی آسن، چاہے شیعہ آسن، چاہے دیوبندی آسن، چاہے بریلوی آسن، چاہے سلفی آسن، چاہے اہل حدیث آسن، یِم تہِ فرقہٕ چھِ، تِہنٛدٮ۪ن کِتابن منٛز چھُ یہِ حدیث غدیر لیکھِتھ۔ تمام۔ کانٛہہ فرقہٕ چھُنہٕ، کانٛہہ کِتاب چھُ۔ اتھ حدیث، یہِ حدیث غدیر یُس چھُ، یہِ ولایت حدیث یُس چھُ، اتھ چھِ ونان حدیث متواتر۔ حدیث متواتر گوٚو سُہ حدیث یُس ییٖتیو صحابہٕ صٲبو نقل آسہِ کوٚرمُت، ییٖتیو نفرو آسہِ نقل کوٚرمُت، زِ سٲری دپان، یہِ ہیٚکہِ نہٕ اَپُز ٲسِتھ کینٛہہ۔ تِکیٛازِ اکھ وَنہِ اَپُز، زٕ وَنن اَپُز، ترٛےٚ وَنن اَپُز۔ ییٚمہِ ساتہٕ سٲری نقل کرن، یہِ چھُنہٕ آسان اَپُز۔ تمام کِتابو چھُ نقل کوٚرمُت، تمام عٲلمو چھُ نقل کوٚرمُت، صحابہٕ صٲبو منٛز چھُ واریاہو نقل کوٚرمُت۔ وۄنۍ اگرے ساروی چھُ نقل کوٚرمُت، سٲری چھِ کِتابن منٛز لیکھان۔ وۄنۍ یُس تَمیُک اکھ عٲلم دیٖن چھُ، تُہۍ چھِو وۄنۍ بوزان، تُہۍ ٲسِو تٔمۍ سُنٛد بوزان زیادٕ۔ تٔمِس چھُ ناو طاہر القادری صٲب۔ سُہ چھُ بریلوی، اہل بیتن ہُنٛد مانن وول۔ تٔمۍ چھِ حدیث غدیرس پٮ۪ٹھ اکھ کِتاب لیٖچھمٕژ۔ کِتابہِ وٕچھِو کیٛاہ چھُ ناو تھوٚومُت، السیف الجلی علی منکر ولایت علی۔ ننگہٕ شمشیر تٔمِس پٮ۪ٹھ یُس حضرت علی سٕنٛدِس ولایتس انکار کرِ۔ کِتابہِ چھُ یہِ ناو۔ اتھ کِتابہِ منٛز چھُ طاہر القادری صٲب 18 طریٖقو ذٔریعہٕ حدیث غدیر نقل کران۔ 18 طریٖقہٕ۔ 18 طریٖقو چھُ کران حدیث غدیر نقل۔ وۄنۍ گوٚو نا ثٲبت، وۄنۍ کیٛاہ گوٚو ثٲبت؟ حضرت علی چھُ مولا۔ وۄنۍ ییٚلہِ حضرت علی مولا چھُ، حضرت علی چھُ تیٚلہِ مانُن مولا۔ یہِ زون أمۍ زِ علی چھُ، بہٕ چھُس تٔمِس بڑٕ احترام کران، بہٕ چھُس تٔمۍ سُنٛد لیکچر بوزان، بہٕ چھُس تٔمۍ سٕنٛز کِتابہٕ پران، بڑٕ احترام چھُ أمِس عٲلمہٕ سُنٛد۔ أمۍ مٲنۍ ولایت علی۔ مٲنۍ نا؟ نہ، نہ، نہ۔ أمۍ زٲنۍ، 18 حدیث أنِن، 18 طریٖقہٕ أنِن، کِتاب لیٚچھِن، کِتابہِ تھوٚوُن یُتھ ناو، مگر ٲخرس ییٚلہِ پکان پکان چھِ، پتہٕ چھِ تھاوان أکِس جایہِ نٮ۪ٹھ۔ نٮ۪ٹھ کتھ چھِ تھاوان؟ دپان، آ، حضرت علی بنووُکھ، مگر یہِ بنووُکھ روحٲنی ولی۔ سیٲسی ولی ہسا اوس پیغمبرن دوٚپمُت لُکن، تُہۍ بنٲوزیون پانے۔ وۄنۍ کیٛاہ تھوٚو؟ یۄس یہِ ولایت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن نفرا اوس کوٚرمُت، سۄ نِیَن ہوکُن۔ یہِ چھُ پھۄکھ دِنہٕ خٲطرٕ، مثلاً حضرت علی چھُ پھۄکھ دِنہٕ خٲطرٕ، مثلاً حضرت علی چھُ مشورٕ کرنہٕ خٲطرٕ، مثلاً حضرت علی چھُ کینٛہہ دُعا کرنہٕ خٲطرٕ، حکوٗمت کرنہٕ خٲطرٕ چھُ عوامس اختیار، عوامس یِتھ پٲٹھۍ خۄش کرِ، ییٚمِس خۄش کرِ، تٔمِس بناوَن کیٛاہ؟ حکوٗمت۔ یہِ تَوَے ووٚنمو، یہِ ولایت زانُن چھُ بڑٕ سہل، مگر ولایت مانُن چھُ بڑٕ سہل۔